تہٕ آز یُس وسیم رضویَن چیلنج اکھ دیُت، تٔمِس کرِ اللہ تعالیٰ ذلیل تہٕ خوار۔ اور سُہ سزا دِیَس انشاءاللہ، یُس سزا یِنہٕ وٲلِس نسلس خٲطرٕ اکھ عبرتناک سزا روزِ، اکھ نصیحت آموز سبق روزِ انشاءاللہ۔ اور أسۍ چھِ آز یُس أمۍ اکھ نازیبا حرکت کٔر قرآنس خلاف، اکھ کوٗشش کٔر، اور أسۍ چھِ آز پُرزور الفاظن منٛز مذمت کران۔ سٲری انشاءاللہ، سٲری انشاءاللہ۔ تِکیازِ اکھ وسیم رضوی کیٛاہ، اگر دُنیا گژھِ اکہِ طرفہٕ، ساس واس ونہٕ بہٕ کہِ اگر دُنیا گژھِ اکہِ طرفہٕ، اور اکہِ طرفہٕ چھُ اللہ تعالیٰ سُنٛد یہِ چیلنج، انا نحن نزلنا الذکر وانا لہ لحافظون۔ اسی کٔر یہِ ذکر نٲزِل، اسی کوٚر یہِ قرآن مجید نٲزِل، اور أسۍ کرو امِچ حفاظت۔ ییٚتٮ۪ن رۄبن ووٚن بہٕ کرٕ امِچ حفاظت، اچھا، کٔمۍ سُنٛد چھُ طاقت یہِ ہیٚکہِ اتھ خلاف کٔرِتھ؟ تہٕ مگر اسہِ پٮ۪ٹھ چھِ ذمہٕ دٲری یہِ، ییٚمہِ ساتہٕ تہِ نبی صٲب نِس عظمتس، نبی صٲب نِس شانس، قرآن کِس شانس، اسلام کِس شانس خلاف کانٛہہ کھڑا گژھِ، اسہِ پٮ۪ٹھ چھِ یہِ ذمہٕ دٲری عٲیِد سپدان، أسۍ کرو ییٚمِس ییٚمہِ حسابہٕ طاقت آسہِ، سُہ کرِ تمہِ حسابہٕ تِمن چیٖزن مذمت یِم اسلامس خلاف آسن۔ أسۍ چھا سٲری کران مذمت انشاءاللہ؟ سٲری انشاءاللہ؟ نعرہ تکبیر، نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، عظمت مصطفیٰ، عظمت مصطفیٰ، عظمت مصطفیٰ، عظمت قرآن، عظمت قرآن، عظمت قرآن۔ تہٕ بہرحال میانیو عزیزو، یِہوٚے حملہٕ گوٚو یتھ قرآن مجیدس تمہِ ساتہٕ، ییٚمہِ ساتہٕ امام اوس، وقتس اندر سیدنا امام احمد ابن حنبل رضی اللہ عنہ۔ ژٕ مان سا قرآن مخلوق۔ اتھ پٮ۪ٹھ آیہِ جیلس تہِ برنہٕ کُس؟ امام احمد ابن حنبل۔ مگر دوٚپُن، نہ سا، بہٕ ہٮ۪کہٕ نہٕ قرآن مخلوق ؤنِتھ۔ دوٚپُن، ژٕ مان مخلوق اور امِچ تعلیٖم دِ کائناتس۔ امِچ تعلیٖم دِ۔ دوٚپنس، نہ، بہٕ مرٕ، بہٕ کرٕ مرُن برداشت۔ مگر قرآنس خلاف ہیٚکہِ نہٕ سٲنۍ زبان، سون قلم چٔلِتھ۔ اور مسلمان گژھِ ہمیشہِ یِتھُے آسُن، شدت پسند آسُن اتھ بارس منٛز۔ اتھ بارس منٛز نہ چھِ أسۍ رشتہٕ مانان، نہ چھِ أسۍ کانٛہہ منصب مانان، نہ چھِ أسۍ کانٛہہ چیٖز مانان۔ أسۍ کرو بے چھُنہٕ برداشت۔ اگر اسہِ پٮ۪ٹھ کانٛہہ دولت تہِ یی دِنہٕ، تۄہہِ دِمو دولت، مگر تُہۍ کٔرِو پرچار تمہِ قانوٗنُک یُس قانوٗن اسلامس خلاف آسہِ۔ أسۍ چھِ دولت ترٛاوَن وٲلۍ، مگر قانوٗنس خلاف، اسلام کِس قانوٗنس خلاف ہٮ۪کو نہٕ حُکُم دِتھ۔ امام احمد بن حنبل چھُ کوڑٕ کھیوٚن کران برداشت، بلکہ یتھ تکلیفس اندر تِمو پتہٕ انتقال تہِ کوٚر۔